سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا، اللهم صل وسلم على سيدنا ومولانا وعلى آل ومولانا. چٲنہِ دِلس چھم آشتہ، اگ میانہِ وندٕ ہَے چھنہٕ گاہ۔ کانٛہہ چھُم نہٕ یاور تۄہہِ سوا۔ صلوا علیہ دائما۔ اللهم صل وسلم على، سٲری، سٲری۔ ومولانا وعلى آل سيدنا ومولانا۔ ادٕ گۄڈٕ نٮ۪بر دَپُن، یا رب تمنا کاستا روی محمد۔ یا رب تمنا کاستا روی محمد۔ سُے چھُم غمن دا دل دوا۔ صلوا علیہ دائما۔ اللهم صل وسلم على سيدنا ومولانا وعلى آل سيدنا ومولانا۔ صلاة تنجينا بها من جميع الأهوال وتقضي لنا بها جميع وتطهرنا بها من جميع السيئات وترفعنا بها أعلى وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد، يا قاضي الحاجات، يا دافع البليات، يا كافي المهمات، يا حلال المشكل، يا منزل البركات، يا شافي الأمراض، يا مجيب الدعوات، أجب دعوتنا إنك على كل شيء قدير. آمين برحمتك يا أرحم الراحمين. نحمده ونصلي على رسوله الكريم وعلى آله وأصحابه أجمعين، أما بعد. وقال الله تعالى في الكلام الحميد، قال: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يوم تجد كل نفس ما عملت من خير محضرا وما عملت من سوء تود لو أن بينها وبينه أمدا بعيدا. أو كما قال الله تعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. صلاة وسلام عليك يا رسول الله، صلاة وسلام عليك يا حبيب، صلاة وسلام عليك۔ تیٚلے چھُ پرنُے سلام درود پرُن بر شان محمد رسول اللہ۔ تھٔز عبادت، تھٔز ذکر۔ وۄنۍ بلند آواز، اللهم صل على وعلى آل سيدنا۔ نندر چھے؟ بڑِ دپ، صلاة وسلام عليك يا رسول الله، صلاة وسلام عليك يا۔ چھُس بہٕ بے کس نند لایا، یا رسول اللہ سلام، یا رسول اللہ۔ چھُس بہٕ بے کس نند لایا، یا رسول اللہ سلام، یا رسول۔ چانہِ حسنُک گاہ چھُ تابان، یا رسول اللہ سلام، یا رسول۔ چھُس بہٕ بے کس نند لایا، یا رسول۔ سٲری۔ یا رسول۔ چھُم تمنا گژھٕ بہٕ کعبس، آ جنابس ونہٕ زار، آ جنابس ونہٕ۔ چھُم تمنا گژھٕ بہٕ کعبس، آ جنابس ونہٕ زار، آ جنابس۔ سایہِ چھُم مےٚ تُہُنٛد ہر آن، یا رسول اللہ سلام، یا۔ سایہِ چھُ مےٚ تُہُنٛد ہر آن، یا رسول اللہ سلام، یا رسول۔ ذاتِ پاکن رتبہٕ دیُتنَے، چھُکھ ژٕ مٲلِک بے نوا، چھُکھ ژٕ مٲلِک بے۔ ذاتِ پاکن رتبہٕ دیُتنَے، چھُکھ ژٕ مٲلِک بے نوا، چھُکھ ژٕ مٲلِک۔ اگر میانہِ روزِ محشر کٔرزِ آسان، یا رسول اللہ سلام، یا رسول۔ روزِ محشر کٔرزِ آسان، یا رسول اللہ سلام، یا رسول۔ اولیاء، انبیاء، سارنٕے تھوٚد چھُے ژےٚ تاج، سارنٕے تھوٚد چھُے ژےٚ تاج۔ انبیاء، اولیاء، سارنٕے تھوٚد چھُے ژےٚ تاج، سارنٕے تھوٚد چھُے۔ چھُکھ ژٕ شاہ سٲری ژےٚ محتاج یا رسول اللہ سلام، یا رسول۔ چھُس بہٕ بے کس ناد لایان یا رسول اللہ سلام، یا رسول۔ چانہِ حسنُک گاہ چھُ تابان یا رسول اللہ سلام، یا رسول۔ زار بوزو گیٖر گوٚمُت، ہیٖر گوٚمُت زیرِ آب، ہیٖر گوٚمُت زیرِ آب۔ زار بوزو گیٖر گوٚمُت، ہیٖر گوٚمُت زیرِ آب، ہیٖر گوٚمُت زیرِ۔ بوٚٹھ مےٚ لاگُن پاسِ سلطان یا رسول اللہ سلام، یا رسول۔ بوٚٹھ مےٚ لاگُن پاسِ سلطان یا رسول اللہ سلام، یا رسول اللہ۔ سارنٕے یا رسول اللہ، بوٚٹھ مےٚ لاگُن پاسِ سلطان یا رسول اللہ سلام، یا رسول۔ جان بورس آو دوران روبرو آگس ونان، روبرو آگس۔ جان بورس آو دوران روبرو آگس ونان، روبرو آگس۔ اگ میانہِ ہر روز روزِو مہربان یا رسول اللہ سلام، یا رسول۔ ٹاٹھۍ نبی، یتھ جماعتس، یتھ علاقس، یتھ محلس، یتھ گامس، یتھ بستیس سان ہر روز روزِو مہربان یا رسول اللہ سلام، یا رسول۔ صلی اللہ تعالیٰ علیٰ خیر خلقہ محمد وعلیٰ آلہ وصحبہ اجمعین۔ یا اللہ، سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ، سانٮ۪ن عٲبن کر ستر۔ یا اللہ، یہِ جماعت کرُن کامیاب۔ مولا، یِمو یہِ محرم پروگرام منعقد۔ سامعین کرام، بزرگان دین، نوجوانان اہل اسلام و دیگر علماء کرام، خاصتاً مولانا عادل صاحب و دیگر سامعین حضرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ اللہ تعالیٰ ہس کُن چھُ شُکُر، ییٚمۍ خدایہِ ذوالجلالن اسہِ سارنٕے یہِ توفیق عطا کوٚر۔ أسۍ گٔے أکِس نیک مجلس منٛز شٲمِل حال۔ از فضلِ ذاتِ پاکِ حضرت اللہ جل شانہ جل مجدہ العظیم سٕنٛدِ برکت یژھنہٕ سۭتۍ۔ امہِ پتہٕ بنن ییٚمہِ مجلسہِ ہٕنٛدِ طرفہٕ ہدیتن، تحفتن بے شمار تہٕ لاتعداد درود و سلامن ہٕنٛز ڈٲلۍ تہٕ مال۔ کٔرِن قبول ذاتِ پاکِ رب العالمین در دربارِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلمن پٮ۪ٹھ۔ میانیو عزیزو، زیادٕ طول تہٕ طوالت دِمو نہٕ أسۍ یتھ مجلس کینٛہہ، چونکہ موسم چھُ ٹھنڈ تہِ چھُ، اسہِ چھُ واپس تہِ بیٚیہِ ترُن۔ مگر حق ادٲیی تہِ کرو ییٚمہِ مجلسہِ ہٕنٛز پننہِ طرفہٕ تہِ، مگر تۄہہِ تہِ چھُ ذمہٕ لٲزم بنان ییٚمہِ مجلسہِ ہٕنٛز حق ادٲیی کرٕنۍ۔ اگر أسۍ نفر 50 چھِ ییٚتٮ۪ن، أسۍ ییٚلہِ گرن منٛز ختم شریف پران چھِ، تتہِ کٔژ نفر چھِ آسان؟ سۄ گٔے بٔڑ مجلس گرس منٛز۔ بالعموم کیٛاہ چھِ آسان؟ ژور نفر۔ أسۍ کٔژ نفر چھِ ییٚتہِ؟ یہِ کۭژاہ بٔڑ مجلس چھِ؟ تۄہہِ چھا توجہ مےٚ؟ مگر تتہِ اگر تِمے ژور چھِ آسان، تِم چھِ آسان برابر حٲضِر۔ گرٕ چھُ منور صٲب۔ اگر أسۍ 50 نفر حٲضِر روزو، محبتس، ادبس منٛز، احترامس منٛز، عقیدس منٛز، یژھِ سان، پژھِ سان، یتھ مجلس منٛز، مےٚ چھُ اُمید انشاءاللہ سورُے بستی گژھِ آباد انشاءاللہ۔ کیازِ یتھ چھِ نسبت، عادل صٲب ٲسۍ بیان کران، یتھ چیٖزس ممتازس سۭتۍ نسبت لگہِ، سُہ چیٖز تہِ چھُ ممتازٕے۔ اکھ رژھا کر بہٕ اضافہٕ رژھ کر۔ یتھ مسجد پاکس چھِ سیرِ لاجمٕژ۔ یِموٕے سیریو منٛز آسن آمژٕ ییٚتٮ۪ن غسل خانس تہِ سیرِ لاگنہٕ۔ یہِ چھا صحیح کِنہٕ چھُ غلط؟ ییٚتہِ آسہِ نا ہُریمٕژ سیٖر کانٛہہ، سۄ کتٮ۪ن لٲجِکھ؟ سۄ لٲجِو تۄہہِ غسل خانس۔ کیازِ مسجد ہٕنٛدۍ یہِ چھِ غسل خانہٕ۔ سانہِ کٔشیٖرِ چھِ حمام جوڑان کتھ سۭتۍ؟ مسجد سۭتۍ۔ انان چھِ سیرِ کتھ کِس؟ وارٕ بوٗزِو، انان کتھ کِس؟ مگر لاگان کتٮ۪ن؟ لاگان، کیازِ حمام یہِ چھُ کمیُک؟ یہِ چھُ مسجد۔ چوٗنٛکہِ سُہ چھُ الگ، مگر فنڈ چھِ نیران کمہِ منٛز؟ حمام خٲطرٕ دیوار شیرنہٕ۔ وۄنۍ وٕچھِو عظمت کیٛاہ چھِ۔ یۄس یتھ محرابس نِش سیٖر لٔج، اتھ چھِ أسۍ مۄنۍ کران۔ کتھ؟ یتھ چھِنہٕ حظ أسۍ مۄنۍ کران؟ اسہِ نِش ما چھُ وۄنۍ دیوارٕے؟ اسہِ نِش چھِ یہِ ممبرِ جناب محمد رسول اللہ۔ توجہ رژھ کھنڈ، بس، بس، بہٕ نِمہٕ نہٕ زیادٕ طول کینٛہہ۔ یتھ چھِ نسبت، یہِ چھِ جایہِ پاکہِ محمد رسول اللہ۔ سادٕ الفاظن منٛز۔ مگر امی منٛز درٛایہِ اَسہِ سیٖر، سۄ لٔج ہُتٮ۪ن حمام چہِ گجہِ پٮ۪ٹھ۔ تتھ چھُنہٕ مۄنۍ کران۔ تھوڑا چھُنہ یہِ سنُن لایق۔ یتھ کیازِ چھِ أسۍ میوٗٹھ کران، ہُتٮ۪ن کیازِ نہٕ أسۍ میوٗٹھ کران؟ ییٚتٮ۪ن تہِ سیٖرٕے، ہُتٮ۪ن تہِ سیٖرٕے۔ دراصل چھُ شعوٗر ونان۔ کیٛاہ ونان؟ یتھ چیٖزس ناو چھُ شعوٗر، ذی عقل۔ ذی عقل گوٚو شعوٗر دار، ذی حس۔ بیٛاکھ گوٚو غیر ذی عقل، غیر شعوٗر۔ غٲر شعوٗر کٔمِس أسۍ ونان؟ أسۍ چھِ کٔشیٖرِ ونان تٔمِس یُس عقلی طور بے ادب بنہِ۔ تٔمۍ سٕے وَنان، "ہے، ژٕ ہسا چھُکھ غٲر شعوٗر۔" تُہۍ کٔمِس چھِو سمجھان؟ کِنہٕ بیٚیہِ کٲنٛسہِ چھِو سمجھان؟ دَپ، سُہ چھُ غٲر شعوٗر۔ بوز، عاشق چھُ۔ مولا علامہ اقبال علیہ رحمہ دپان، "دل او مومن، دماغش کافر است۔" دل او مومن، دماغش کافر است۔ دل چھُ سارنٕے رُت آسان۔ دل چھُنہٕ خراب کٲنٛسہِ۔ کیازِ یہِ جاے چھِ مسکن از نوٗرِ پاکہِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یہِ دل چھُ سارنٕے، مرد و زن، لۄکُٹ بوٚڑ، یہِ سارنٕے۔ دماغش کافر است۔ اگر ڈلان چھُ، سُہ چھُ ڈلان کیٛاہ؟ تَلہٕ بَڑِ پَہَن۔ سُہ کیٛاہ چھُ ڈلان؟ لہذا اگر کانٛہہ غٲر شعوٗر آسہِ، سُہ ہیٚکہِ کینٛہہ تہِ ؤنِتھ۔ مگر اَسہِ چھُ تران بوزُن، دراصل چھَنہٕ أمِس، یہِ چھَنہٕ أمِس دِلٕچ کَتھ کینٛہہ، یہِ چھِ أمِس کَمِچ کَتھ؟ یہِ چھِ دٮ۪ماغٕچ کَتھ۔ بٹہٕ شُر، سِکھ شُر، بُدھ شُر، کرسچن شُر، لۄکُٹ نوزائیدٕ بچہٕ، اسلامن دیُتمُت قرار، یہِ چھُ مُسلمان۔ اسلام ونان، یہِ کیٛاہ چھُ؟ یہِ چھُ مُسلمان۔ زاو کٔمِس؟ غٲرس۔ مگر اسلام دپان، یہِ کیٛاہ چھُ؟ أمِس چھِ ونان نوزائیدٕ مُسلم۔ یہِ چھُنہٕ اَمہِ ساتہٕ کٲفِر۔ توجہ چھا؟ حٲضری چھُوا؟ یہِ چھُنہٕ کٲفِر اَمہِ ساتہٕ آسان، یہِ چھُ سِکھ اَمہِ ساتہٕ آسان، یہِ چھُ بَٹہٕ اَمہِ ساتہٕ آسان۔ اَمہِ ساتہٕ کیٛاہ چھُ یہِ؟ یہِ چھُ مُسلمان۔ یہِ چھُ عاشق آسان۔ پتہٕ کَمہِ سۭتۍ چھُ یہِ بدلان؟ یہِ چھُ شعوٗرس تربیت گژھان، شعوٗرس۔ تَمی سۭتۍ چھُ پتہٕ یہِ ہُہ، ہُہ، یہِ تہِ بنان۔ تۄہہِ کَس؟ شعوٗر چھُ یہِ چیٖز ونان، یتھ چیٖزس نسبت رٕتہِ سۭتۍ آسہِ، سُہ چیٖز تہِ چھُ بنان رُت۔ یہِ چھُ شعوٗر۔ پتہٕ چھُ شعوٗر دار اتھ رٕتِس چیٖزس تہِ احترام تہٕ قدر کران۔ لہذا یہِ مجلس چھِ نسبتاً جناب محمد رسول اللہ۔ ییٚتہِ موسیٰ دپہِ، ییٚتہِ علیٰ نبینا علیہ الصلوۃ والسلام دپٮ۪س، خدایا، بہٕ کیٛازِ بنایاتس مرسلو منٛز؟ بہٕ کیٛازِ اوٚنتس نہٕ سیوٚد سیوٚدُے اُمتِ جناب محمد رسول اللہ؟ اللہ اکبر۔ یور ووت سون عاشق امام جامی علیہ رحمہ، دوٚپُن، بری نازم کہ ہستم امت تو، گناہگارم ولیکن خوش نصیبم یا رسول اللہ۔ گناہ چھِ اَسہِ، اتھ چھُنہٕ شُمار، مگر أسۍ چھِ خوش قسمت تہِ خداین بنٲومٕتۍ۔ أسۍ بنٲوِن سٲری اُمت جناب محمد رسول اللہ۔ مگر اَسہِ پٮ۪ٹھ تہِ چھُ نٲزِل کینٛہہ آمُت تھاونہٕ۔ اُمتی بٔنِتھ کٔمۍ سٕنٛز؟ وٕچھ کِژھ نسبت چھِ۔ توجہ چھا مےٚ کُن؟ اَسہِ کِژھ نسبت چھِ وۄنۍ؟ گۄناہ چھِ اَسہِ، غفلت چھِ، کوتٲہی چھِ، مگر کاش أسۍ بیدار گژھو، کاش أسۍ شعوٗر دار بنو، کاش أسۍ عقلہِ منٛز یِمو، کاش أسۍ تتھ شعوٗرس منٛز یِمو، ییٚتٮ۪ن اَسہِ حٮ۪س میلہِ، کاش تتھ مقامس پٮ۪ٹھ أسۍ بیٚہمو، تتھ مقامس پٮ۪ٹھ واتو، ییٚتٮ۪ن اَسہِ ژٮ۪تس پیٚیہِ۔ أسۍ چھِ اُمت جناب محمد رسول اللہ۔ ییٚمہِ ساتہٕ وۄنۍ أسۍ اُمت بنے، ییٚلہِ وۄنۍ یہِ اُمتی بنیو، أمۍ ووٚن، عرض کوٚرُن در دربارِ محمد بڑِ پہن صلی اللہ علیہ حجۃ الوداعس منٛز۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، الیوم اکملت لکم دینکم و اتممت علیکم نعمتی ورضیت لکم الاسلام دینٕچ آیت گٔے نٲزِل۔ سٲری چھِ خوشی مناوان، سیدنا ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُ ودُن ہٮ۪وان۔ اتھ کۭژاہ فرق چھِ؟ تُہۍ چھِو حظ ییٚتہِ؟ تُہۍ چھِوا ییٚتہِ؟ أڑۍ زٕ گرس منٛز چھِ بٲژ 10، 10 چھِ خوشی کران، اکھ چھُ ودُن۔ 10 بوٗز کہوٲوی بوٗز کتھ، کتھ بوٗز کہوٲوی نفرو۔ أسۍ چھِ دستگیٖری، اَتہِ چھُ یِوان کہوٲوی، چھُنہ یِوان؟ شُکر خۄدایَس کُن۔ 11 نفر چھِ فیملی، یِمو بوٗز کتھ، 10 چھِ خوشی کران یہِ کتھ بوٗزِتھ، اکھ چھُ ہٮ۪وان ودُن۔ یِم 10 گٔے متوجہ کٔمِس کُن؟ ہے، أسے خوشی چھِ، أسے رٕژ کتھ بوٗز، ژٕ کیازِ ودان؟ دوٚپنکھ، تُہۍ چھِو پننِس شعوٗرس پٮ۪ٹھ ٹھیٖک، مگر بہٕ چھُس پننِس شعوٗرس پٮ۪ٹھ۔ میون شعوٗر چھُ بدل۔ اہن سا، اَسہِ تہِ وَن کیٛاہ؟ بالفاظ دیگر چھُ یہِ واقعہ حجۃ الوداعُک، صحابہٕ چھِ خوشی مناوان۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ چھُ چشمو اوٚش ہاران۔ تۄہہِ چھُ یہِ بوٗزمُت، مےٚ چھُ یِوان، مےٚ چھُ اکھ رژھا اکھ حٮ۪س ہیوٗ دیُن یتھ مجلس أسۍ کتٮ۪ن چھِ۔ ییٚلہِ وۄنۍ أمِس آو پرٛژھُن، حضرت، اگر ژٕ ودان چھُکھ تہٕ کیازِ چھُکھ ودان؟ أسۍ چھِ خوشی مناوان یتھ کتھِ پٮ۪ٹھ، نبی صٲبن دوٚپ، خدایَن دوٚپنو، دیٖن گوٚو مُکمل۔ مےٚ کوٚر پسند تُہنٛدِ باپتھ دیٖنِ اسلام۔ أسۍ چھِ خۄش۔ اَسہِ گٔے خوشی۔ وۄنۍ یِم احکام نٲزِل سپدن وٲلۍ ٲسۍ، تِم سپدے۔ وۄنۍ یِن نہٕ ییٚمہِ یورٕ احکام، اَسہِ گٔے وۄنۍ خوشی، مسرت۔ أسۍ چھِ أتھۍ پٮ۪ٹھ خۄش۔ مگر ژٕ چھُکھ وَدُن ہٮ۪وان، ژٕ کیٛازِ وَدان؟ ژےٚ کیٛاہ معنی چھُ؟ دوٚپُن، مےٚ نِش چھُ معنی اتھ آیتس، وقت ووت نزدیٖک سُہ وقت یتھ منٛز فِرٲقیت گژھِ از ذاتِ مقدس جناب محمد رسول اللہ بیٚیہِ اُمتس درمیان۔ بس اتہِ گوٚو خوشی ہُنٛد مقام گوٚو مٔشِتھ۔ اہن سا، ژیٖرۍ أسۍ نبی صٲبس نِش سۭتۍ تٔمِس پرٛژھو۔ بہرحال چھِ یِم گژھان، تتہِ چھُ نبی صٲب دیٖدار دِوان، تِم چھِ کلام کران، بوزان وغٲرٕ شغٲرٕ، دپان چھُکھ، ٹھیٖک چھُ، ابا بکر صدیقن ہُنٛد معنی چھُ صحیح، یہِ چھُنہٕ غلط۔ وۄنۍ گٔے متوجہ صاحب صٲب، یا رسول اللہ صلی اللہ علیہ وسلم۔ زُو حض ووٚن ٹاٹھۍ۔ اگر وۄنۍ یِہوٚے چھِ کتھ، وقت چھُ قریب، الوقت چھُ بنیومُت۔ أسۍ ٲسۍ بے خبر۔ وۄنۍ دِژوٕ تۄہی خبر، اَسہِ بوٗز۔ مگر اَسہِ کٔرۍتو کینٛہہ نصیحتھا، أسۍ کتھ پٮ۪ٹھ پکو؟ یُتھ چھِ أسۍ بظٲہِرن مسلہٕ یِوان، مشکلات یِوان، پریشٲنی گژھان، کانٛہہ چیٖز، أسۍ چھِ یِوان لاران تہٕ دپان تۄہہِ نِش، یا رسول اللہ۔ نبیَس نِش گژھُن چھُنہٕ گۄناہ، نبیَس نِش گژھُن چھُ حُکمِ خۄدا۔ اہن حض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ تۄہہِ یِوان، تُہۍ چھِو اَسہِ پرٛژھان، تہٕ اَسہِ چھُ مسلہٕ حل گژھان۔ وۄنۍ ییٚلہِ یہِ پردٕ دٲری گژھِ اَتھ منٛز حٲیِل، أسۍ کیٛاہ حض کرو یا رسول اللہ؟ أسۍ کتھ پٮ۪ٹھ گُزارو پنٕنۍ زندگی؟ أسۍ کٔمِس کُن وٕچھِتھ گُزارو زندگی؟ حضوٗرو دیُت اِشارٕ۔ زٕ رٮ۪وایتہٕ چھِ۔ اکھ رٮ۪وایت چھِ، مےٚ ترٛوو تۄہہِ منٛز خۄداے سٕنٛز کِتاب، کلام، بیٚیہِ ترٛٲے مےٚ پنٕنۍ اہلِ بیت۔ بیٛاکھ رٮ۪وایت چھِ، اکھ ترٛوو مےٚ خۄداے سُنٛد کلام، کِتاب، کِتاب اللہ، بیٚیہِ ترٛوو مےٚ پنٕنۍ سُنت۔ أتھۍ پٮ۪ٹھ چھُو تۄہہِ پنُن قٲیِم دٲیِم پکناوُن۔ میانیو ٹاٹھیو عزیزو، بس کینٛژن منٹن تھٲیِو توجہ، أسۍ کرو پتہٕ مولوٗد شریٖفس تلاوت۔ ییٚلہِ وۄنۍ گوٚو، اَسہِ چھِ دۄن چیٖزن کُن نظر تھاوٕنۍ، یا چھِ تھاوٕنۍ کِتاب اللہس کُن، نتہٕ تھاوٕنۍ اہلِ بیتن۔ شاباش۔ یا چھِ تھاوٕنۍ کِتاب اللہس پٮ۪ٹھ نظر، نتہٕ تھاوٕنۍ نبی صٲبنٮ۪ن کمن سُنتن۔ اَسہِ چھُ دۄشوے قبوٗل۔ یِم دۄشوے رٮ۪وایتہٕ چھِ جگرس منٛز جاے کرنس قٲبِل تہٕ پکناونس لایق۔ زُو وندو اہلِ بیت، زُو وندو آلِ رسول اکرم جناب محمد رسول اللہ۔ تِہنٛدِس شانس سٲنۍ جوٲنی قربان۔ نبی صٲبنہِ سُنتن پٮ۪ٹھ پیٚیِن زُو دیُن، شہادت و موت میلِن کتھ پٮ۪ٹھ؟ نبی صٲبنٮ۪ن سُنتن پٮ۪ٹھ۔ تہٕ کِتاب اللہٕچ حفاظت کرِ پانے رب العالمین، اسہِ دِیِن توفیق رب اتھ کِتابہِ پٮ۪ٹھ عمل کرنُک تہٕ پرنُک تہٕ بوزنُک۔ تہٕ یِہوٚے کِتاب چھِ اسہِ ونان، أسۍ چھِنہ نبی سٕنٛز اُمت، لہذا اسہِ کیٛاہ پزِ رٹٕنۍ؟ نبی صٲبٕنۍ کِتاب۔ ییٚلہِ نبی صٲبٕنۍ مجلس چھِ، نبی صٲبنہِ مجلس منٛز چھِ تٲکیٖد گژھان، اسہِ پزِ سۄ کِتاب رٹٕنۍ یۄس کِتاب اسہِ منٛز پیش کٔر جناب محمد رسول اللہ بصورت کلام اللہ۔ اللہ تعالیٰ چھُ اتھ کِتابہِ منٛز ونان، اتھ کلامس منٛز ونان، اتھ قرآن مجیدس اندر ونان، سورہ آل عمرانٕچ 30 آیت یۄس مےٚ تلاوت کٔر، بحیثیت أسۍ چھِ اُمتی جناب محمد رسول اللہ۔ اسہِ کۭژاہ بٔڑ نسبت چھِ۔ مگر اتھ نسبتس چھِ أسۍ رٲچھ، اتھ تہِ چھِ پنٕنۍ اکھ حفاظت أسۍ کران۔ حفاظت کرنٕکۍ طریٖقہٕ چھِ پننِس پننِس مقامس پٮ۪ٹھ پنٕنۍ پنٕنۍ ادوار موٗجوٗد آسان، پنٕنۍ طریٖقہ کار۔ مثال، یتھ چھِ مسجد حفاظت کرٕنۍ، تُہۍ ٲسِو بخوٗبی زانان ییٚتہِ ماحول وٕچھِتھ، اسہِ کِتھ پٲٹھۍ چھِ یتھ مسجد حفاظت کرٕنۍ۔ یِتھے پٲٹھۍ چھُ مسلہٕ، أسۍ چھِ اُمت، اسہِ پزِ پننِس اُمتی آسنس نبی صٲبنیو طریٖقو سۭتۍ، سُنتو سۭتۍ، حُکمو سۭتۍ، احکامو سۭتۍ اتھ حفاظت کرٕنۍ۔ اللہ تعالیٰ چھُ ونان قرآن مجیدس منٛز، اسہِ اُمتین، نبی صٲبنِس اُمتس۔ وٕنکیٚنس چھِ أسۍ یتھ مجلس دپان، یوم تجد کل نفس ما عملت من خیر۔ تُہۍ لٔبِو قیامتٕکۍ دۄہ تہِ سورُے۔